اللہ وبرکاتہ۔ گوٚبرۍ، جماعت ژوٗرِم، کِتاب چھِ کٲشُر۔ اول سوال مۄکلو اَسہِ یہِ لیسن پٔرِتھ یَوٕ۔ آز چھِ اَسہِ اَمیُک سوال۔ اول سوال کھٮ۪ن کیٛاہ گوٚو؟ وٕچھو گوٚبرِو، اول سوال کھٮ۪ن گوٚو سونٛچنَے حدٕ کھۄتہٕ زیادٕ تہٕ بے ترتیٖب پٲٹھۍ کھیوٚن۔ تٔتھۍ چھِ وَنان اول سوال۔ توٚر سمجھ؟ دوٚیِم سوال یہِ، اول سوال کھٮ۪نہٕ سۭتۍ کیٛاہ چھِ گژھان؟ اول جواب چھُ اَمیُک، اول سوال کھٮ۪نہٕ سۭتۍ چھُ اِنسان بٮ۪مار پٮ۪وان۔ ییٚلہِ اِنسان زیادٕ بَتہٕ کھیٚیہِ، اِنسان پیٚیہِ بٮ۪مار۔ سوال نمبر ترٛیٚیِم، عدنان کیٛازِ اوس بٮ۪مار پیوٚمُت؟ یُس عدنان سبق پوٚرُو تۄہہِ کِتابہِ منٛز، سُہ کیٛازِ اوس پیوٚمُت بٮ۪مار گوٚبرِو؟ تِکیٛازِ عدنانَن اوس مٲلَس منٛز اول سوال کھیوٚمُت، پکارِ، کیٛاہ تام، آیِس کرٛیٖم اوسا کھیوٚمُت أمۍ؟ سوال نمبر چھُ ژوٗرِم گوٚبرِو۔ ژوٗرِم چھُ وَنان، چاروٲے کیٛازِ چھَنہٕ اول سوال کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ تِم کیٛازِ چھِنہٕ پٮ۪وان بٮ۪مار؟ تِکیٛازِ، جواب گوٚوُس، تِکیٛازِ چاروایَن چھُ میادٕ واریاہ دوٚر آسان۔ راتھ ووٚن مےٚ تۄہہِ، تِمَن کیٛاہ چھُ آسان میادٕ واریاہ دوٚر، یُس اَکے ساتہٕ واریاہ کھٮ۪ن شرٛپراوان چھُ، یُس واریاہ کھٮ۪ن أکِس ساتہٕ شرٛپراوان چھُ۔ تہٕ گوٚبرِو، یِم سوال چھِ یاد کَرٕنۍ، لیکھٕنۍ چھِ۔ اَکھ چھِ لیکھٕنۍ یہِ کاپی پٮ۪ٹھ صاف صاف، بیٚیہِ چھِ یِم یاد کَرٕنۍ، تاکہِ تۄہہِ گژھیو یہِ آسان پَگاہ ایٚگزامَس منٛز، اِمتحانَس منٛز آسہِ یِمَن منٛز کانٛہہ سوال، یِم چھِ یاد کَرٕنۍ، تۄہہِ گژھیو سہل، نَتہٕ گژھیو تۄہہِ مٔشتٕے سبق۔ مہربٲنی کٔرِتھ کٔرِو یاد۔